حوافظن ہنز یا اہل تشیعن ہنز قوم کے شیطان کرنا ور یت رت سند سیل کوبی نوہ کھانی دامن کرن چاک شرط لائن پانس خون والن پانس پلو ساتن پانن بٹ بٹ دن پانس مس کرن پانس شیطان شیمن یہ کام کرنا ور ماتم چھو کرنا ور ود ود چھو کرنا ور دپن چھو کہ سوگ تھیو گم تھیو یہ گئے اخ جماعت اور اخ جماعت سے شیطان یہ کام کرنا ہو دویم جماعت امام ابن تیمیہ فرماون دویم جماعت گئے ناسبین ہنز یا خوارج ہنز کام کیا چھ شیطان کرنا ہو یت رتس مز یم چھ یت رتس مز بغض تھون اہل بیت سۭتۍ یم چھ چراغان کرن یت رتس مز یم چھ زول زالن یت رتس مز یم چھ خوشی مناون یت رتس مز یم دشوئی کامی چھ قرآن و سنتس خلاف نہ چھ ماتم کرن صحیح نہ نوہ کھانی کرن صحیح نہ سین کوبی کرن صحیح نہ شراک لائن پانس صحیح اور نہ چھ یت رتس مز خوشی مناون زیادہ صحیح چراغان کرن صحیح زول زالن صحیح یم دشوئی کامی کتاب و سنتس خلاف